ہے پنی خاندار اپرا اپرا بتمیون اپرا سن سن اپرا جوس اپرا کیا بنائی حضرت عائشہ رضی اللہ عنہ فرماوا كنت ارجل راس رسول الله وانا حائض دپن یل می مخصوص دوہ اس آسا یل بہ مخصوص دوہ اس آسا ایم باوجود اسس بہ زلفے مبارکن کنگو والا محمد رسول اللہ صلی اللہ علیہ وسلم حضرت عائشہ رضی اللہ عنہ فرماوا می اس مخصوص ایام آسا مخصوص دوہ ایم دوہ آسنا باوجود اس میائی کھن مز سر مبارک تراوا کل تراوا محمد رسول اللہ صلی اللہ علیہ وسلم وار بوجہ پت کیا اس کرا عائشہ رضی اللہ عنہ سے سائی ماج مخصوص دوہ آسا ٹوٹ نبی صلی اللہ علیہ وسلم سر مبارک تراوا عائشہ سے کوشما کھنی مز سم یکرا القران پتوس قران پر محمد رسول اللہ اللہ اکبر عائشہ سے درور تلا محمد رسول اللہ صلی اللہ علیہ وسلم پنی خانداری سے آیت کریم کوٹ سورہ نساء آیت نمبر 19 رب فرماوا وعاشروهن بالمعروف اجاسبہ وعاشروهن بالمعروف رب چی ونا وعاشروهن بالمعروف خانداری سے کرزے معروف طریق اختیار نرم لہجہ اختیار خانداری منزے اس عائشہ اس ونا ٹوٹ نمس یا عائش یت یا عائش ژٕ ہیٚککھ نِک نیم تہِ پنٕنۍ خانداری ؤنِتھ حظ سبحان اللہ یا عائش پانہٕ ؤنۍ کیُتھ محبت درور تُلا عائشہَس سۭتۍ اکہِ دۄہ ووٚن عائشہ رضی اللہ عنہ تل حظ میانہِ خٲطرٕ کٔرِو دُعا یا رسول اللہ صلی اللہ علیہ وسلم مستجب دعوات ییٚمہِ سٕنٛدِس منٛگنَس اوس شوٗب تھاوان پروردِگار دُعا لوٚگ عائشہ نہِ خٲطرٕ کَرنہِ محمد الرسول اللہ منظر کیٛاہ آسہِ دعا کَرَن کَمہٕ دعا ہے کَرُن دعا ہے کرُن محمد صلی اللہ علیہ وسلم کٔمۍ سٕنٛدِ خٲطرٕ عائشہ رضی اللہ عنہ سٕنٛدِ خٲطرٕ فرمووُکھ اللہم اغفر لعائشہ ما تقدم من ذنبها وما تأخر وما اسرت وما اعلنت ربا عائشہ ہس کر لۄکٕٹۍ بٔڑۍ گۄناہ معاف ربا عائشہ ہس کر یِم صحبن چھس گٔمٕتۍ گۄناہ تِم سٲری کَرُس معاف پس زہیکت عائشہ حتا سقط رأسها فی ہجر رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ عائشہ وٕچھ ہاے میانہِ خٲطرٕ کوٚر مغفرتُک دعا رسول اللہ صلی اللہ علیہ وسلم یوٗت اوس عائشہ ہن پنُن سرِ مبارک ترووُن کۄچھِ منٛز محبت الرسول اللہ صلی اللہ اسا دوٚپُن خۄش گٔے عائشہ رضی اللہ میانہِ خٲطرٕ کوٚر مغفرتُک دعا محمد الرسول اللہ صلی اللہ علیہ وسلم منٛز ٲسۍ زیو بٲژ تہجُد تہِ بران منٛز ٲسۍ زیو بٲژ چرکھا تہِ کران اکھ أکِس ٲسۍ زیو آپراوان تہِ اکھ أکِس ٲسۍ زیو نِک نیم تہِ اکھ أکِس ٲسۍ زیو آلو پِلو تہِ کران اکھ أکِس ٲسۍ زیو سُنت زٔنِتھ درور تہِ کران اکھ أکۍ سُنٛد سہارا بٔنۍ زیو اکھ أکۍ سُنٛد سِر بوج بٔنۍ زیو